السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت اور ربِ کائنات تھٲینو خوش تہٕ خوشحال۔ میٲنۍ بٲے اور میانہِ بیٚنہِ یِم تہِ یتھ ویڈیو کلپہِ وٕچھان چھِ، مکمل وٕچھزیو ویڈیو کلپ اور باقین تام تہِ کٔرزیو ضروٗری شیئر فیس بُکس پٮ۪ٹھ، واٹس ایپس پٮ۪ٹھ، میسنجرس پٮ۪ٹھ، تہٕ ضروٗری کٔرزیو یِمن تام تہِ شیئر امہِ موٗجوٗب، کیونکہ یِمن نِش تہِ واتہِ اصل میسیج۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ ترٛوو مےٚ گۄڈٕنیتھ یتھ سماجس پٮ۪ٹھ نظر، دُنیہکٮ۪ن لڑکن تہٕ لڑکین پٮ۪ٹھ نظر، مردن تہٕ زنٮ۪ن پٮ۪ٹھ ترٛوو مےٚ گۄڈٕنیتھ نظر۔ امہِ پتہٕ نیوٗ مےٚ یہِ مشورٕ، بہٕ بناوٕ یتھ پٮ۪ٹھ ویڈیو کلپ۔ اور تمہِ پتہٕ کھُلوو مےٚ کِتاب۔ واریاہ ٹایم لگان چھِ ییٚمہِ ساتہٕ ویڈیو کلپ بناوٕنۍ چھِ آسان۔ گۄڈٕ چھِ کِتابہِ منٛز وٕچھُن، یہِ کتھ حدس تام چھِ صحیح، تمہِ پتہٕ چھِ لوٗکن تام میسیج ترٛاوٕنۍ۔ حالانکہ مےٚ تہِ چھِ پاے، تۄہہِ تہِ چھو پاے، یہِ چھُ واریاہ گُناہ اور ہُہ چھُ واریاہ ثواب۔ تہٕ مگر تمہِ پتہٕ چھُس بہٕ کِتاب وٕچھان۔ تُہۍ پانے غور، ویڈیو بناونس پتہٕ کۭژاہ چھِ محنت لگان۔ اس لیے وٕچھزیو ویڈیو کلپ مکمل، باقی تام تہِ کٔرزیو شیئر۔ علماء کرام فرماوان، ییٚمِس مول موج نیک آسہِ، تَمہِ چہِ علامت چھِ یِم۔ گۄڈنیُک چھُ سُہ پننِس اولادس سۭتۍ محبت کران، پیار کران۔ ییٚمِس انسانس نہٕ مول موج پیار کرِ کینٛہہ، محبت کرِ کینٛہہ، مول موج چھُنہٕ ٹھیٖک کینٛہہ، سُہ مول موج چھُ غلط۔ دوٚیِم نِشٲنی چھِ یہِ، سُہ دی پننٮ۪ن اولادن اصل تربیت۔ اور ترٛیٚیِم نِشٲنی چھِ یہِ، سُہ پرنایہِ پننٮ۪ن بچن۔ ژوٗرِم نِشٲنی چھِ یہِ، سُہ بنایہِ پننٮ۪ن کورٮ۪ن حیادار، پاک دامان۔ حیُک معنی گوٚو یہِ، نبی رحمت صلی اللہ علیہ وسلمو فرموو، بخاری شریفس منٛز چھِ حدیث مبارک درج، حیا چھِ ایمانُک حصہٕ اکھ۔ وۄنۍ وَنہٕ بہٕ تۄہہِ حیا کیٛاہ گوٚو۔ لڑکی گژھِ نہٕ غٲر محرمس سۭتۍ کتھ کرٕنۍ کینٛہہ۔ اگر وۄنۍ مجبوٗری پیٚیَس تہٕ کتھ کرٕنۍ کٔرِن، مگر یتھ صوٗرتس منٛز ییٚمہِ ساتہٕ سُہ غٲر محرمس سۭتۍ کتھ کرِ، تمہِ ساتہٕ گژھن أمِس کورِ چشمہٕ آسنہِ بۄن کُن، أچھِ گژھن آسنہِ بۄن کُن، تاکہِ یہِ یی کوٗر یی حیادار لبنہٕ۔ یِتھ پٲٹھۍ أکِس کورِ جسمس پٮ۪ٹھ پردٕ چھِ، امہِ پردٕکہِ وسیلہٕ چھِ أمۍ سُنٛد جسم بچان، محفوٗظ روزان۔ یِتھے پٲٹھۍ چھِ حیا، ییٚمِس کورِ اندر یہِ حیا آسہِ، تٔمۍ سُنٛد جسم تہِ چھُ محفوٗظ۔ اتھ چھُ اپوزِٹ یہِ تہِ، ییٚمِس کورِ نہٕ حیا آسہِ کینٛہہ اور تٔمۍ سُنٛد جسم تہِ چھُنہٕ محفوٗظ کینٛہہ۔ کینٛہہ لڑکی چھِ یہِ ونان، دِل حض گژھِ صاف آسُن، پنٕنۍ نیت گژھِ صاف آسٕنۍ۔ یِمن خٲطرٕ چھِ اَکٕے کَتھ، حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس نِش کس ٲس نیت صاف، دِل صاف، تمہِ پتہٕ ٲس سۄ پردٕ کران، تمہِ پتہٕ اوس حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس منٛز حیا۔ اس لیے گژھِ ہر وقتہٕ پننِس عزتس حیا کہِ ذٔریعہٕ حفاظت کرٕنۍ، کیونکہ حیا چھِ ایمانُک اکھ حصہٕ اکھ۔ بوٗزتو کٲفرن ہُنٛد طریٖقہٕ کیٛاہ چھُ۔ کٲفرن ہُنٛد طریٖقہٕ چھُ یہِ، یِم چھِ سمجھان مُسلمانن پاگل، کیٛازِ یِم لڑکی چھِ پردٕ کران، یِمن اندر چھِ حیا، مگر کٲفرن اندر چھِنہٕ یہِ حیا کینٛہہ۔ تِم چھِ پننٮ۪ن کورٮ۪ن ونان، غٲر محرمس سۭتۍ کر کتھ، بیٚیہِ ما تھاو أچھ جُکٲیِتھ کینٛہہ، کیونکہ یہِ چھِ مُسلمانن ہٕنٛز علامت۔ اور أچھ گژھن پانہٕ ؤنۍ جُرنہِ۔ حالانکہ ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی پانہٕ ؤنۍ أچھِ جُریایہِ، تمہِ پتہٕ چھِ یِم واریاہ گہرٲیی منٛز گژھان۔ یِمن دۄن چھِ ضروٗری غلط نیت وۄتھان۔ پتہٕ چھِ اکھ لڑکہٕ اتھ محبتس منٛز پاگل گژھان، ییٚمہِ ساتہٕ أمۍ أچھن منٛز أچھ ترٛایہِ۔ پتہٕ چھِ یہِ لڑکہٕ أمِس لڑکی پٮ۪ٹھ ضروٗری عزتس پٮ۪ٹھ وار کران۔ ییٚمہِ ساتہٕ یہِ لڑکی تہِ چھِ اتھ محبتس منٛز ڈُبان، اور تمہِ ساتہٕ ییٚتٮ۪ن ساس طاقتور انسان یِن اورٕ، تِمن سۭتۍ لڑِ یہِ لڑکی یُس محبتس منٛز پاگل گٔے۔ اس لیے چھِ یہِ نظر خطرناک دشمن أکِس انسان سُنٛد، چاہے سُہ لڑکہٕ آسہِ، چاہے سُہ لڑکی آسہِ۔ توے چھُ سون اسلام فرماوان، ییٚمہِ ساتہٕ اکھ لڑکی أمِس مجبوٗری پیٚیہِ، یہِ کرِ غٲر محرمس سۭتۍ کتھ، أمۍ سٕنٛز نظرٕ گژھن آسنہِ بۄن کُن جُکِتھ، کیونکہ یہِ یی حیادار لبنہٕ، أمۍ سُنٛد جسم بچہِ، أمۍ سُنٛد جسم روزِ محفوٗظ۔ اور ییٚمِس اندر نہٕ یِم چیٖز آسن کینٛہہ، یہِ سمجھزیو، تٔمۍ سُنٛد جسم چھُنہٕ سیف کینٛہہ۔ یتھ ویڈیو کلپہِ منٛز کر اسہِ یہِ ذِکر، اکھ لڑکی گژھِ حیادار آسٕنۍ اور بیٚیہِ پاک دامان۔ امہِ کہِ بدولت روزِ أمۍ سُنٛد جسم سیف۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔